عرض کہِ زنانہٕ مجلس چھا جٲیز کِنہٕ نہ؟ زٕ جواب۔ اکھ جواب، اگر تُہۍ اسہِ خاندٲنی حساب پٔرِو، سانہِ حساب چھُ یہِ بنٛد کرٕنۍ۔ چونکہ اسہِ یُس جد چھُ اوسمُت آیت اللہ سرکار آیت اللہ سید مہدی رضوان اللہ تعالیٰ علیہ، تِمو چھُ یہِ بعنوانِ اکھ بدعت کٔرمٕژ قرار۔ اتھ چھِ دلیل، اتھ چھِ دلیل۔ وۄنۍ ونو أسۍ وٕنکیٚس یا وومن رایٹ کوٚت گوٚو؟ تُہۍ کیازِ چھِو یِمن زنانن وۄنۍ یہِ حق نِوان؟ مسلہٕ چھُنہٕ کانٛہہ، یِم کٔرِن، مگر یِمن چھِ رعایت کرٕنۍ پرٛٮ۪تھ کُنہِ چیٖزٕ۔ ییٚلہِ یِم مجلس گژھن، حجاب اسلٲمی گژھِ آسُن برابر۔ یِم گژھن نہٕ تِتھ کٔنۍ پکٕنۍ یِتھ کٔنۍ پتہٕ یہِ بنہِ فساد۔ تِم چیٖز چھِ اتھ خیال، اتھ چھِ واریاہ پیچیدگی۔ پتہٕ ییٚلہِ یِم أنٛدرٕ اژن، یہِ چھُ مردن تہِ، یہِ چھُ زنانن تہِ، یُس یِمن وۄنۍ پرِ، مرثی پرِکھا، نوحہ پرِکھا، کیٛاہ پرِکھا، سُہ تہِ گژھِ آسُن کانٛہہ یُس نہٕ خرافات ونہِ کینٛہہ۔ سُہ گژھِ آسُن، چونکہ وٕنکِچ حالات سانہِ ماجہِ، بیٚنہِ یِم کورِ چھِ، یِم چھِ الحمدللہ وۄنۍ پران، یِمن چھُنہٕ مسلہٕ کینٛہہ۔ مگر اکثر چھِ کہِ یِم نہٕ پران چھِ کِہیٖنۍ۔ وۄنۍ یُس اتہِ مثلاً مرثی ووٚتھ کانٛہہ، أمۍ تہِ چھُنہٕ پانہٕ پوٚرمُت ووٚرمُت کِہیٖنۍ، أمۍ چھِ بوزمٕژ مرثی، یاد چھَنہٕ کَرِ، وۄنۍ ژھُنُن ؤنِتھ کینٛہہ اورُک یورُک کینٛہہ، تہٕ یہِ ووت سٲرسٕے۔ اتھ چھُ کرُن احتیاط۔ آ، اگر کانٛہہ عٲلمہ چھِ، اصل عٲلمہ چھُ، مسلہٕ چھُنہٕ کینٛہہ، تتھ چھُنہٕ یہِ مسلہٕ کینٛہہ۔ مگر ہُم چیٖز چھِ گۄڈٕنیتھ تھاوٕنۍ، مقدمات چھِ تھاوٕنۍ یاد کہِ مجلسہِ گژھان گژھان کہِ یِم اسہِ خبرٕ واتان چھِ مجلسن منٛز کیٛاہ کیٛاہ چھُ گژھان، تمہِ حساب چھِ پٔزۍ پٲٹھۍ بین لگاوٕنۍ اتھ۔ ییٖتِس کالس نہٕ یِم انتظام ٹھیٖک گژھن، یِم انتظام کٔرِن ٹھیٖک، مسلہٕ چھُنہٕ کینٛہہ۔ عٲلمہ اکھ أنِن، ییٚمِس پتہ آسہِ، یۄس زانان آسہِ، حوزہ علمیہ پٮ۪ٹھ پٔرمٕژ لیٚچھمٕژ آسہِ، کانٛہہ یا علم آسٮ۪س کینٛژھا، پتہٕ ہیٚکہِ سُہ بہتریٖن، تتھ چھُنہٕ مسلہٕ کینٛہہ۔ مگر یِم وۄتھن وۄنۍ، أسۍ چھِ مردو گٲلمٕتۍ، اسہِ چھِ ییٚتہِ بدعت، ییٚتہِ چھُ کھُلم کھُلا، ییٚتہِ ما چھُ پردٕ، ییٚتہِ چھُ سورُے، تُہۍ کیٛاہ تہِ ؤنِو، یہِ لگہِ 10 شہرن۔ وۄنۍ ییٚلہِ أسۍ زنانہٕ مجلس چھِ کران بنٛد کُٹھِس منٛز، اور ما ہٮ۪کن مرد گٔژھِتھ؟ یِم کیٛاہ کرن أنٛدرٕ، خۄدا زانہِ۔ پٮ۪ٹھٕ چھِ زنانہِ، مےٚ چھُ باسان، مثلاً کُنہِ ساتہٕ یہِ چھُ ٹھیٖک تہٕ کران چھِ یہِ۔ اَسہِ گوٚو ییٚتہِ، اَسہِ بنے مرد زنان تہٕ زنانن ہٕنٛز چھَنہٕ کتھٕے۔ بنے نا اَسہِ، مرد بنے نا اَسہِ زنان واریاہ۔ یِمو مردانگی ترٛٲو، زنانگی رٔٹٕکھ۔ تہٕ پتہٕ چھَنہٕ کتھٕے، اگر وۄنۍ یِم مستوٗرات الگ بیٚہن تہٕ یِم کیٛاہ ہٮ۪کن کٔرِتھ۔ سُہ چیٖز مدِ نظر تھٲوِتھ چھُ علماء تاکید کران کہِ جان گوٚو اگر یِم کمٕے گژھن۔ آ، اگر علماء، اگر کانٛہہ عالمہ آسہِ، تٔمۍ سٕنٛدِ نظرِ منٛز گژھِ، تٔمۍ سٕنٛدِس تحت گژھِ، تیٚلہِ چھَنہٕ پرابلم کینٛہہ۔ مگر بہٕ کرٕ بیٚیہِ عرض، یُتھ نہٕ پگاہ مہربٲنی، نہ چھُس بہٕ جٲیز دِوان قرار، نہ چھُس بہٕ تتھ حیثیت منٛز۔ یہِ بلاے کھٲلۍزیو نہٕ مے پٮ۪ٹھ پگاہ کینٛہہ۔ یِم چیٖز اسہِ خبر واتان چھِ، تِم فساد ییٚلہِ رُکن، تیٚلہِ چھُ ٹھیٖک۔ کیازِ سانہِ ماجہِ بیٚنہِ کورِ ییٚلہِ گژھان چھِ، یِم چھِ آسان بدلی حیتس منٛز۔ یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ یِمن پرٛژھُکھ امام، شاید رہبرس شاید سوال کوٚرمُت، کِنہٕ بیٚیہِ کٲنٛسہِ، شاید رہبرسٕے، کہِ آیا زنان ہیٚکیٛاہ جلوٗسس سۭتۍ شرکت کٔرِتھ؟ رہبر چھُ فرمان، اگر حجاب اسلٲمی کٲمل آسہِ، مسلہٕ چھُنہٕ کِہیٖنۍ۔ اگر نہٕ آسہِ، تیٚلہِ گژھِ نہٕ نٮ۪بر نیرُن کینٛہہ۔ تہٕ حجاب اسلٲمی یُس چھُ، سُہ چھُ پوٗرٕ بدن کرُن بنٛد، یعنی أزیُک پھٮ۪رن تہِ لگہِ نہٕ تتھ کینٛہہ۔ اتھ چھُ پٮ۪ٹھٕ کینٛہہ تیُتھ ترٛاوُن کہِ أمۍ سُنٛد بالکل شکل و شمٲیل، یِم چیٖز گژھن نہٕ اتھِ یِنۍ کِہیٖنۍ۔ ییٚلہِ حجاب اسلامی یَس رعایت گژھِ، یِتھ کٔنۍ سۄ کالج گژھان چھِ، یونیورسٹی گژھان چھِ، تِتھ کٔنۍ ہیٚکہِ نیٖرِتھ۔ مگر أسۍ چھِنہٕ سٲری حجاب اسلامی یَس رعایت کران، لذا چھُ یِوان وننہٕ کہِ نۄم چیٖز گژھن نہٕ کرٕنۍ کینٛہہ۔ یہِ چھُ سوال، یہِ کوٚرُکھ دۄیہِ ژورِ لٹہِ۔ باقٕے تہِ ٲسۍ سوال، انشاءاللہ وارٕ وارٕ خۄدا اگر توفیٖق دیُت تہٕ مےٚ تہِ تٔگۍ تِم سوالن جواب دیُن، انشاءاللہ دِمو۔ میٲنۍ چھِ یِہوٚے۔